نمسکار مہراج، نمسکار، نمسکار، مبارک، مبارک، ہیرتھ مبارک۔ کیٛاہ مہراج چھُو تۄہہِ ناو؟ میرا نام رہا منوج جی۔ ہاں، منوج جی، اچھا، اچھا۔ تہٕ یہِ بَٹَک مثال دِ، وۄنۍ چھُ کٲلۍکٮ۪تھ 20مہِ فروری 2020 چھِ وارٕ کارٕ ہیرتھ۔ ژٕ ترٛاو ژٕ یَتھ منٛز کیٛاہ کیٛاہ چھُ؟ یہِ گوٚو وَٹَک مسالہٕ۔ وَٹَک مسالہٕ، ویری گُڈ، فرسٹ کلاس۔ ہاں؟ یہِ گوٚو توٚملہٕ اوٹ۔ آ، ژٕ ترٛاو یَتھ منٛز أکِس اَکھ بیگ اَن، تَتھ منٛز ترٛاو۔ ترٛاو سا۔ اَکھ چھُ توٚملہٕ اوٹ 1 کِلوٗ، اَکھ، یِم چھِ دۄن جایَن۔ یہِ گوٚو توٚملہٕ اوٹ۔ توٚملہٕ اوٹ۔ توٚملہٕ اوٹ گوٚو۔ وُسُر۔ یِم گوٚو وُسُر، یِم چھِ تَلہٕ کَنہِ تھاوٕنۍ، تَتھ آسَن تھاوُن۔ آ۔ اچھا، بیٚیہِ؟ یہِ گوٚو وَٹَک مسالہٕ۔ یہِ گوٚو وَٹَک مسالہٕ مولا۔ ٹھیٖک چھُ، first class, good, great, excellent. بیٚیہِ چھُ وارٕ کارٕ نیٚچ پٔتٕر، نیٚچ پٔتٕر، نیٚچ پٔتٕر گٔے جنتھری۔ کوٗتاہ ؤری چھُ آز وۄنۍ؟ باسان 5096 ؤری چھُ اَسہِ، مےٚ باسان، بَٹَن 5096 ؤری۔ Let us see it. 5096۔ 5096 ووٚن مےٚ، 5096 ؤری چھُ 2020س منٛز، 2077 وِکرمی۔ تہٕ اَسہِ بَٹَن چھُ سپترشی 5096 ؤری۔ اچھا، یہِ گٔے وارٕ کارٕ نیٚچ پٔتٕر۔ تھاو سا مولا نیٚچ پٔتٕر۔ بیٚیہِ چھِ ژےٚ بَنٲومٕتۍ زبردست، مےٚ باسان، ہُتنَس بَنٲومٕتۍ یِمہٕ۔ یہِ تھوٚوُتھ ژےٚ بنٛد، تَلے یہِ تھاو یَلہٕ۔ اچھا، بیٚیہِ کیٛاہ چھُ اَتھ منٛز؟ اچھا، بیٚیہِ چھِ یہِ ڈوٗنۍ، ڈوٗنۍ چھِ ژےٚ بَڑٕ بَڑٕ، بٔڑۍ بٔڑۍ ڈوٗنۍ چھِ ژےٚ۔ اچھا، گُڈ، ویری گُڈ، ڈیڈ بوٗن تہِ چھے ژےٚ بَڑٕ فرسٹ کلاس چھِ یہِ، ایٚکسِلنٹ، گرٛیٹ، that's good. اچھا، یِم تہِ چھِ، اَتھ کیٛاہ دَپان، ویری گُڈ، یِم چھِ تیلہٕ وٲرۍ، تیلہٕ وٲرۍ۔ بیٚیہِ کیٛاہ سا چھُ یہِ؟ سفید ژۄچہِ۔ سفید ژۄچہِ، بیٚیہِ؟ یِم گٔے روٹھ۔ یِم گوٚو روٹھ مولا، بیٚیہِ؟ گٮ۪وٕ ژوٚٹ۔ گٮ۪وٕ ژوٚٹ، بھائی۔ بیٚیہِ چھِ ژےٚ کُلچہِ تہِ چھِ۔ Good, great, great, great. That's very nice. تَلہ یہِ ہَتو یہِ۔ Oh, that's great. تَلہٕ، تَلہٕ، تھوڑا سایڈ، سایڈ، سایڈس روز، سایڈ، سایڈ، سایڈس۔ So, ladies and gentlemen, just مُبارک، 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 مُبارک۔ ہیرتھ مُبارک، ہیرتھ مُبارک، ہیرتھ مُبارک، ہیرتھ مُبارک، ہیرتھ مُبارک۔ Thank you, thank you. God bless, God bless. Thank you, sir.